السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ اَکھ ویٖڈیو کِلِپ، کِتھ کٲٹھۍ چھِ اَکھ کٔشیٖرِ ہٕنٛز لٔڑکی، اَکھ مُسلمان لٔڑکی ژٔجمٕژ أکِس بہرِس سۭتۍ، یُس زَن اَکھ ہیوٚن چھُ اوسمُت۔ دوستو، تَمہِ پَتہٕ چھِ یہِ کینٛژھو نفرو اَتٮ۪س رٔٹمٕژ۔ تہٕ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برٛونٛٹھ کُن کَتھ۔ افسوس ہا۔ یہِ چھِ مُسلمان کوٗر۔ مُسلمان کوٗر ژٔج مےٚ ہِندِس ہیہرَس سۭتۍ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کِتھ کٲٹھۍ چھِ یِمو یہِ نفرو یہِ لٔڑکی رٔٹمٕژ۔ دوستو، وَننہٕ چھُ یِوان کہِ یہِ لٔڑکہٕ چھُ نیٚبرِم، یہِ چھُ اَکھ بِہُر، بیٚیہِ چھُ یہِ ہیوٚنٛد۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنل کٔرۍزیو سَبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خُدا حافظ۔